نہ، اَتھ نہ چھُ معموٗلی۔ اگر تٲریٖخ وَنہِ، یِم کٔمِس ٲسۍ یِم ناو، ییٚتہِ کۭتیاہ چھِ بِہِتھ؟ ییٚتہِ بیٚیہِ چھِ کران امتحان نا۔ عبدالعزیٰ کٔمِس اوس ناو، حنتمہ کٔمِس اوس ناو، یا یِم کم چھِ، یِم لات عزیٰ، یِم کم چھِ، یِم کمن ٲسۍ ناو؟ پتہٕ گژھِ کرٕنۍ کٲم، پتہٕ گژھِ وٕچھُن، یِتھ پٲٹھۍ نافق، منکر تہٕ خٲیِنس نیران چھُ پانہٕ ؤنۍ ابجد، یا انا من المجرمین منتقمون چھُ نیران ابجد، تِتھے پٲٹھۍ چھُ یِمن چیٖزن تہِ نیران ابجد۔ یِمن تہِ چھُ نیران تِتھے پٲٹھۍ۔ یِم کم ٲسۍ، بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنِتھ۔ رسول خدایَن ووٚنُکھ، دوٚپنَکھ، صلی اللہ علیہ وسلم، دوٚپنَکھ، ہے، تُہۍ چھُوا بوزان، یہِ کیٛاہ وَنان یہِ عربی؟ کیٛاہ چھُکھ وَنان؟ تۄہہِ منٛز چھا کانٛہہ دِلاور رفع شر کرِ اَسہِ نِش رفع خٲلی ہٮ۪تھ لشکر توٗرۍ کُن روانہٕ، حٲلی گژھِ ہو۔ یِتھ پٲٹھۍ چھُ تفسیٖر بعضے چھِ دعوت دِوان، بعضے چھِ دِوان۔ اگر تُہۍ دِیِو تہِ تہٕ ارکان تہِ تھٲوِو نا۔ دوٚپُکھ، ہے، چھا کانٛہہ تۄہہِ منٛز دِلاور؟ اَتہِ چھِ وَنان یِم أمِس دٔچھُن کھووُر چھِ بِہِتھ، یِمن چھِ وَنان، تۄہہِ منٛز چھا دِلاور؟ تُہۍ ما کھٔسِو۔ دوٚپنَس، تۄہہِ منٛز چھا کانٛہہ دِلاور؟ یِمو ووٚن نہٕ واپس۔ أمۍ کیٛاہ دِژٕکھ زبان؟ تُہۍ بوٗزِو۔ بہٕ چھُس پگاہ ضٲمِن بہشتس سرِشتس تس نیک سرِشتس۔ صلوات پٔرِو۔ آیت اللہ مکارم شیرازی چھُ شاعر، شاعر چھُ آیت اللہ مکارم شیرازی۔ وٕچھِو، ہے، تَتھ چھا رسول خۄداے سٕنٛدۍ پاس کٔرِو۔ دروازٕ بنٛد، ہے۔ یا کٔرۍتو ژھۄپہٕ، یِمن دِیِو پَکٕنۍ۔ بہٕ چھُس بس پگاہ ضٲمِن رسول رحمت چھُ، گۄڈٕ اَسہِ چھُ گوٚمُت عادت، چھُنہ گوٚمُت بد عادت۔ اگر أسۍ کانٛہہ جان عٲلِم چھُ، اَکھ گوٚو عٲلِم، بیٛاکھ گوٚو خطیٖب۔ خطیٖبس تہٕ عٲلمس چھِ آسمان زٔمیٖن فرق۔ خطیٖبس تہٕ عٲلمس چھِ، خطیٖبس چھُ آسان یاد تقریٖر۔ عٲلمس چھِ آسان بُنیاد پتہ، اِنسانس کُس انفیکشن کتٮ۪تھ چھُ، سُہ کِتھ پٲٹھۍ کرو أمِس دوٗر۔ یِتھ پٲٹھۍ أسۍ ظٲہری بدن ہاونہٕ خٲطرٕ ڈاکٹرس نِش گژھان چھِ، یِتھ پٲٹھۍ چھُ عٲلمس نِش گژھُن، بہٕ کِتھ پٲٹھۍ روزٕ گۄنہو نِش پاک۔ مطلب، یِم ہسا چھِ اللہ۔ موٗجوٗب أڑۍ کَتھ پَتہٕ ؤنِتھ۔ اگر تھوٚد ووٚتھُکھ ییٖتِس کالس أسۍ پَکناوو۔ مزٕ آیہِ۔ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم بِہِتھ پننِس دعوت خانس پٮ۪ٹھ، یعنی عدالت شرعی چھےٚ لٔجمٕژ۔ عدالت شرعی چھےٚ لٔجمٕژ۔ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم چھُ دادس بِہِتھ۔ یہِ چھُ بوزان داد، وۄنۍ بوٗزِو، یہِ مہ بوٗزِو۔ یَتھ کٔرِو نصیحت۔ دراصل چھُنہٕ تۄہہِ کَتھِ ہُنٛد اثر پٮ۪وان۔ افسوس چھُ تُہُنٛد۔ سب کٔرِو سٲری پانہٕ پَتہٕ، سٲلمَن چھُ لول تہٕ محبت، سٲلمَن ترٛٲوِو پانہٕ پننہِ حسابہٕ جاے، اللہ تعالیٰ دِیو اَمیُک اجر۔ کیٛاہ؟ بوٗزِو۔ رسول خدا صلی اللہ علیہ وسلم چھِ دعوت خانس پٮ۪ٹھ بِہِتھ فریاد بوزان۔ فریاد چھِ بوزان۔ ییٚلہِ وۄنۍ فریاد بوزان بوزان چھِ، وۄنۍ ییٚلہِ تُہۍ وٕچھِو، اکھ جماعت چھِ درٛامٕژ، دَپان پیغمبر صٲب ہسا اوس مول موجے اَن پَڑھ۔ کُس وَنان؟ اکھ جماعت چھِ درٛامٕژ، تِم دَپان پیغمبر صٲب اوس نعوذ باللہ مول موجے اَن پَڑھ۔ کیٛازِ تٔمِس چھُنہ اُمی لفظ۔ وۄنۍ کیٛاہ وَنو؟ تہٕ حضرت علی مرتضیٰ، ابن عباس چھُ فضائل مرتضویَس منٛز وَنان، دَپان، علم گوٚو 10 حصن منٛز نازل۔ نَو ہیٚتھ رٔٹۍ، اَنٛد ہیٚتھ شیرِ خۄدایَن۔ دٔہمِس حصس تہِ چھُ نٮ۪صفس شریٖک۔ پتہٕ پرٛژھُکھ حضرت علیَس علیہ السلامس، یہِ علم کتہِ آو؟ گۄڈٕ بوٗزِو، یہِ نہٕ کانٛہہ برٛم دِیو، یہِ علم کتہِ آو؟ دوٚپنکھ، ہذا لعاب رسول اللہ۔ صلی اللہ علیہ وسلم۔ ہدیہ صاحب زمان صلوات۔ بوٗزِو، علی چھُنہٕ کمزور، علی چھُنہٕ کمزور، یا سون پیغمبر چھُنہٕ کمزور، چھُنہٕ اَن پَڑھ۔ ووٚننس، دوٚپنس، یہِ علم کتہِ آو؟ دوٚپنس، ہذا لعاب رسول اللہ، ہذا رسول اللہ زکنی زکن زکا۔ تُہۍ ؤنۍتو مےٚ اکھ کتھ، دروازٕ گژھیا بوٚڑ کِنہٕ مکان گژھِ بوٚڑ؟ مکان۔ پیغمبر صٲبن ووٚنا حضرت علی چھُ دروازٕ کِنہٕ تٔمۍ ووٚن چھُ مکان؟ دروازٕ۔ پانہٕ کیٛاہ ووٚنُن؟ شہر۔ دپان حضرت علیَس ووٚنُکھ، یہِ علم کتہِ آو؟ دوٚپنکھ، یہِ چھُ مےٚ رسول خۄداے سٕنٛدِ برکتہٕ۔ یِتھ پٲٹھۍ جانور چھِ دِوان پننِس بچس آنپہٕ، تِتھے پٲٹھۍ چھُ مےٚ رسول خۄدایَن زٮ۪و ترٛٲومٕژ، زبانہِ مُبارک ترٛٲومٕژ دہانہِ مُبارکس منٛز۔ مےٚ چھُ 1,24,000 پیغمبرن علم بخشمُت رسول خۄدایَن اَمے ساتہٕ۔ ییٚلہِ بوٗزِو، ژوٚٹ چھُ پھُٹراوان، حضرت ابو ہریرہ آو۔ دوٚپنس، یا علی، ژٕ چھُکھ پھُٹراوان ترٛٮ۪ن دۄہن ہٕنٛزٕ وُشکہٕ ژۄچہِ کوٚٹھِس پٮ۪ٹھ۔ یِم چھَنہٕ پھُٹان۔ ژےٚ خیبرُک سُہ دروازٕ تُلُتھ، یَتھ 40 پہلوان مُژراوان ٲسۍ، 40 ٲسۍ پھُٹراوان۔ یہِ ووٚننس نہٕ علی چھُ کمزور، دوٚپنس، قلعت باب خیبر بقوة الہیہ۔ أمِس چھُ اکھ ناو وَنان، the strength of God، علی خۄداے سٕنٛز توانٲیی۔ دوٚپنس، تَتٮ۪تھ اوس مےٚ پٔتۍ کِنۍ ڈٔکھِس رسول خدا۔ یَتھ چھُ پٮ۪وان علیَس پَنُن طاقت لاگُن، یعنی نبوتس کوتاہ تھزر دیُتمُت۔ صلوات۔ اللهم صل على محمد۔ یِتھے پٲٹھۍ چھُ پیغمبر صٲب یہِ۔ تانۍ آو یہوٗدۍ اکھ، یِہوٚے گوٚو پیغمبر۔ اگر سون زیُٹھ آسہِ یا سرپنچ آسہِ، سُہ والٮ۪س بِچارس بازار واپس۔ اگر ییٚتہِ کِس زِٹھِس یا سرپنچس تانۍ، مقدمس تانۍ آسہِ، یہِ کرِ بتہٕ کامن مٲلِس۔ اتھ پٮ۪ٹھ کیٛاہ اصلٕے چھُ؟ آدھار کارڈ چھُ پٮ۪وان وٕنکٮ۪ن بناوُن، تتھ ہٮ۪وان 300 رۄپیہِ۔ تُہۍ وٕچھِو پانہٕ، لگٲیِو تُہۍ اندازٕ کوتاہ ڈوٚل۔ راتھ تام یِم یُس قوم شہیٖد دِوان چھِ، یِم موٗدۍ، بہٕ چھُس نہٕ وَنان تِم چھِ شہیٖد، تِم چھِ سٲنی برادٔری۔ یِم موٗدۍ، تِم چھِ سٲنۍ، أسۍ چھِ تِہِنٛدۍ۔ تِم چھِ اَسہِ سۭتۍ بسان، أسۍ چھِ تِمن سۭتۍ بسان۔ یُس قوم شہیٖد دِیہِ، پروفیسر جان علی شاہ کاظمی وَنان، دَپان، سُہ قوم چھُ بنان مضبوٗط تر۔ کربلاہَس منٛز گٔے 72 تنہٕ، مگر وٕنیُک تام کوٚرُکھ انقلاب برپا۔ ییٚتہِ ٲسۍ 60,000 موٗدۍ، ییٚتہِ کیٛازِ نہٕ اثرا؟ ییٚتہِ لیٚج تہِ ژوٗرٕے، ییٚتہِ گٔج تہِ ژوٗرٕے۔ نیٚچوٗ مران، مول کھٮ۪وان بی جے پی یَس پونٛسہٕ۔ یہِ کٔشیٖر آزاد گژھنہٕ خٲطرٕ یِمن لوٗکن سُہ ایثار، سُہ جذبہٕ، برپا گژھنہٕ خٲطرٕ، یُس رسوٗلِ خۄداے سٕنٛدٮ۪ن اصحابن اوس، تَمہِ خٲطرٕ پٔرِو ہدیہ جناب زہرا صلوات۔ اللهم صل على محمد۔ بوٗزِو، تھٔکِو ما؟ دوٚپنَس، یا رسول اللہ، ییٚمۍ چٲنۍ اُمتِیَن، یہِ نہ آز چھُ حال، ییٚمۍ حظ چھُ روٗدمُت کُل میٲنِس زٔمیٖنَس منٛز۔ أمِس حظ چھُس بہٕ وۄنۍ وَنان، ژٕ رَٹھ تہٕ پاو۔ تُہۍ وٕچھِو رحمت للعالمین پیغمبر چھُ۔ بہٕ چھُس أمِس وَنان، ژٕ رَٹھ تہٕ پاو، سُہ کُل ترٛاو تہٕ وۄنۍ۔ یہِ حظ چھُ یِوان تَتھ کُلِس نَزدیٖک، چھُ مےٚ فصلَس کَران لَتہٕ پوٚر۔ پیغمبرَن اوٚن بُہٲرۍ۔ دوٚپنَس، ہے بھائی، دوٚپنَس، أکِس کُلِس دِمَے بہٕ زٕ کُلۍ۔ دوٚیمِس۔ نہ حظ نہ۔ دوٚپنَس، أکِس کُلِس دِمَے زٕ۔ دوٚپنَس، نہ حظ۔ دوٚپنَس، ترٛےٚ دِمَے، یوٚتام 10ن پٮ۪ٹھ ووت۔ دوٚپنَس، اچھا، اَکھ چیٖز کَر۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، گژھ بہشتَس منٛز دِمَے کُلِس کُل، یَتھ تَل شُہُل کَرَے۔ کٔمۍ ووٚنُس؟ وۄنۍ حظ مانَے نہٕ پوٚز۔ دوٚپنَس، گٔژھِو ژھٕنِو ژٔٹِتھ۔ پیغمبر ووٚن، گٔژھِو ژھٕنِو ژٔٹِتھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تَتہِ چھُ لیکھِتھ، لا ضرر ولا ضرار فی الدین۔ دیٖنَس منٛز چھُنہٕ نہ کٲنٛسہِ اذیت دیُن، نہ چھُ اذیت رَٹُن۔ کٔرِو صلوات۔ تَوَے ووٚننَکھ، ہے، بہٕ چھُسو پگاہ ضٲمِن جنتَس۔ یِمو ووٚن نہٕ جواب۔ بتوٗل ہن دب دِنہٕ۔ وٕچھ ییٚلہِ بتوٗل حضرت رسول دب دِتھ پتھر۔ عرض کوٚر زوجہِ بتوٗلن۔ وۄنۍ چھَنہٕ کَتھٕے۔ تُہۍ پٔرِو اوٹھو اَندو سوال۔ وُنہِ ؤنۍ مےٚ اَکٕے چیٖز۔ ییٚلہِ بہٕ دوٚیِم پَرٕ، تۄہہِ گژھیو شام کھۄفتَن تہِ پَرُن۔ پیوٚو کیٛازِ غمناک؟ وۄنۍ گوٚو شُمارنہِ۔ بس، صلوات۔ ییٚلہِ یہِ ووٚننَس، اَمہِ پَتہٕ چھُ وَنان وۄنۍ اوصاف، تِم کسرٕ کیٛاہ آسن حضرت علی مرتضیٰ رسوٗلِ خۄدا۔ تِم کسرٕ کیٛاہ آسن؟ جناب علی مرتضیٰ علیہ الصلوۃ والسلام چھُ بوزان، یہِ چھُ تٲییٖد کران۔ تَتھ کۭژاہ کۄلہٕ آسن، تِمن منٛز کۄس کۄل آسہِ، أکِس آسہِ نابد، بیٚیِس آسہِ شیٖر۔ یِتھَے پٲٹھۍ چھُ أمِس وَنان، وَنان چھُس، تہٕ جناب امیر المومنین علیہ الصلوۃ والسلام، بیٚیہِ آسن تِمن پٮ۪ٹھ حوٗرٕ بِہِتھ، تِم حوٗرٕ کِتھ پٲٹھۍ کرن أمِس اطاعت، أمِس کِتھ پٲٹھۍ کرن متابعت۔ تہٕ امیر المومنین علیہ السلامن بوٗز، تُہۍ بوٗزِو۔ یہِ بوٗزِتھ عرض کرِ حیدرِ کرار، یہِ بوٗزِتھ عرض کرِ۔ امیر المومنین ییٚلہِ بوٗز یہِ، کیٛازِ؟ پیغمبرن فرموو، لا یحل اسم امیر المومنین بغیر علی۔ علی یس ورٲے چھُنہٕ امیر المومنین ونُن کٲنٛسے جٲیز۔ جٲیز علی مرتضیٰ۔ علی چھُ، کیٛازِ؟ قرآنس منٛز چھُ دۄیہِ طرفہٕ گٔمٕتۍ خطاب، یا ایھا الذین آمنوا، یا ایھا الناس۔ مگر ییٚتٮ۪تھ یا ایھا الذین آمنوا تقریباً 313 آیہِ، تتٮ۪تھ چھُ امیر المومنین کران لبیک یا رب و سعدیک سبحانک۔ صلوات۔ چھُس بہٕ تیار ہو۔ مول موج میون تۄہہِ پٮ۪ٹھ نثار۔ چھُس بہٕ تیار۔ یہِ بوٗزِتھ حیدر کران عرض کرِ حیدر۔ مول موج میون تۄہہِ پٮ۪ٹھ نثار۔ ذاکر صٲب، بیٚیہِ فرمٲیِو۔ یہِ بوٗزِتھ عرض کرِ حیدرِ کرار، یہِ بوٗزِتھ عرض کرِ۔ چھُس بہٕ تیار۔ مول موج میون تۄہہِ پٮ۪ٹھ نثار۔ میون مول تہٕ موج تۄہہِ نثار یا رسول۔ بہٕ حض چھُس تیار۔ کیٛاہ ووٚننَس پیغمبر؟ بس، بہٕ وَنَے سُہ۔ بہٕ وَنو سُہ، مےٚ گژھِ ژیر، مےٚ چھُ ژیر۔ مول موج میون تۄہہِ پٮ۪ٹھ نثار۔ کیٛاہ ووٚنُس؟ ژےٚ چھے نہٕ دوٗرٮ۪ر سرابا بہما یِتھَن مہرس چھُ بہٕ وٕچھٕ تُہۍ کِتھ پٲٹھۍ ؤنِو، ژٕے خاندار۔ زے زے شوٗبکھ یِمن گرن۔ ادٕ شاہ صاحب ذوالفقار، ادٕ شاہ۔ صبا رفتار، صبا۔ دُلدُلس کر یکبار صبا۔ بس۔ مٲرِن یِم دِلاور یِہِنٛدۍ۔ ییٚلہِ واپس آو، رسول خدایَن کیٛاہ کوٚر؟ کیٛاہ اوس کران رسول خدا؟ بس یہِ اکھ مِصرٕ وَنہٕ بہٕ۔ اوسُس درد بران تبارک واران سورہ۔ ہاے، ہاے۔ درد بران رسول خدا حضرت شاہ ولایتس پران تبارک الذی بیدہ الملک وہو علی کل شیء۔ ییٚلہِ یہِ پران، مگر کیٛاہ کوٚرُن پانہٕ رسول خدا؟ بس، بہٕ چھُس نہٕ زیادٕ درد پران۔ وۄتھُرنس ردایہِ مبارک سۭتۍ۔ وۄتھنس ردایہِ مبارک سۭتۍ۔ قمرن ووٚن اَکہِ دۄہ، قمرن، مولاہَس، مولا، تۄہہِ ما فخر کُنہِ چیٖزَس پٮ۪ٹھ؟ تۄہہِ ما فخر کُنہِ چیٖزَس پٮ۪ٹھ؟ مولاہَس فرموو، آز برونٛہہ خبر کٔژ ؤری گٔے کوٚر اکھ علامہ اکھ سۭتۍ ماسٹر مولوی۔ تَتھ منٛز ووٚن تٔمۍ اکھ واقعہ۔ آز چھِ وۄنۍ یَتھ چھُنہ وٕنکٮ۪ن وَر گوٚمُت۔ کٲنٛسہِ پٔرۍ زٕ لفظ تہٕ سُہ تہِ ہۄچھِ اِسلامٕے۔ کانٛہہ گوٚو فیل کُنہِ تہٕ سُہ تہِ ہۄچھِ اِسلامٕے۔ سٲنِس مسلکس منٛز چھِ محرابس وُنہِ تقدس برقرار۔ تقدس چھُ وُنہِ سٲنِس مسلکس منٛز محرابس۔ مطلب، محراب مطلب گوٚو سٲری ہٮ۪کن نہٕ نٮ۪ماز پرنٲیِتھ، مگر یُسُے ولی سُہ چھُ کھسان ممبرس۔ پتہٕ تٔمِس پتہ ٲسِن کینٛہہ۔ یعنی آیت اللہ بحر العلوم سُنٛد حوالہٕ چھُ دِوان علامہ آغا شہید باقر۔ دَپان، جناب بحر العلومس پرٛژھ ییٚتی، بس یُتُے چھُ مےٚ وَنُن۔ أتی اگر تُہۍ پٔرِو۔ دوٚپنس، بحر العلومس پرٛژھ پنٕنۍ نیٚچوۍ، دوٚپنس، بابا، مےٚ وَن تہٕ ژٕ، حضرت عباس کوتاہ بہادُر اوس؟ فرمٲیش کٔرنس واپس، دوٚپنس، ییٚلہِ پکان اوس، پایہِ نازنیٖنن اوس زٔمیٖن کران بوس۔ أمِس سوار کران۔ دوٚپنس، اچھا ٹھیٖک۔ دوٚپنس، قداور کوتاہ اوس؟ دوٚپنس، بُلند قامت اوس۔ ییٚلہِ 16 وُہُر اوس، تَمہِ دۄہ اوسُس گژھان مٲلۍ سُنٛد لباس برابر۔ دوٚپنس، اچھا۔ دوٚپنس، اچھا، وۄنۍ وَن تہٕ مےٚ سوال۔ سوال وَن تہٕ سوال۔ دوٚپنس، کیٛازِ؟ دوٚپنس، وَن۔ تۄہہِ آسیو وُچھمُت، بس میٛٲنۍ مرضی چھےٚ یِژٕے۔ دوٚپنس، یہِ قبر کیٛازِ لۄکٕٹ؟ دوٚپنس، قبر کیٛازِ چھےٚ لۄکٕٹ؟ واپس ووٚنمَس۔ دوٚپنس، گوٚبریا، ووٚنمَے حض زُو، قبر حض چھِ آسان تٔمِسٕے، یُس سورُے یی تَتھ۔ ہاے۔ قبر چھِ آسان تٔمِسٕے، یُس سورُے یی دفن کرنہٕ۔ دوٚپنس، اَدٕ دوٚپنس، جناب عباس آو بار بار کرنہٕ۔ آو بار بار کرنہٕ۔ ییٚلہِ تَتہِ تنہا روٗد امام حسین، صدا دیُتُن، یا حامل التنزیل، ہے قرآنس رٲچھ کرن والیو، ہے ؤتھِو نا تھوٚد، کانٛہہ ما ووٚتھ، کانٛہہ ما ووٚتھ، بدن چھُ شہیدن ہٕنٛدِ وۄتھان۔ یِم چھِ کران لبیک یا حسین، امام حسین، تُہۍ کٔرِو آرام۔ بس، جبرائیل آو بشکلِ جناب عباس۔ کیٛاہ ووٚنُس امام حسین؟ چھا کانٛہہ یُس مےٚ سۭتۍ یَلہٕ کرِ؟ آسیا بیٛاکھ منٛز دُنیاہس ژےٚ ہیوٗ۔ منٛز دُنیاہس ژےٚ ہیوٗ۔ میانہِ مایہِ جنت درٛاے اکھ لوٚگمُت۔ ہے، ذاکر صٲب، بیٚیہِ اَکہِ لَٹہِ وَن حض، بیٚیہِ اَکہِ لَٹہِ وَن، بیٚیہِ اَکہِ لَٹہِ وَن۔ کربلا اوس گژھان آیت اللہ خوئی، پتہٕ اوس کران اَتھ قُبس کُن نظر، کَتھ کُن؟ کَتھ قُبس؟ عباس نِش۔ پتہٕ اوس وَنان، السلام علیک یا شباب الحسین۔ اے حسین سٕنٛدِ لۄکچارا، ژےٚ ٲسۍ نَے سلام۔ السلام علیک یا حجاب زینب۔ اے دُنیا منٛز دُنیاہس ژےٚ ہیوٗ۔ میانہِ خٲطرٕ آو جنت ترٛٲوِتھ۔ بس۔ امام حسینن کیٛاہ ووٚنُس؟ خدایا قسم چھِ أمۍ سٕے حضرت عباس صاحبِ خانہٕ سٕنٛدۍ حاجت کٔرۍزِ روا۔ آمین۔ یُس أمِس دِلس منٛز شرعی مقصد چھُ، سُہ کٔرۍزٮ۪س روا۔ آمین۔ یتھ ساتس منٛز کٔرۍزٮ۪س اولادِ صالح عطا۔ آمین۔ یتھ ؤریس منٛز یِمن بے اولادن کٔرۍزِ اولادِ صالح عطا۔ آمین۔ تُہۍ ییٖزیو کانٛہہ۔ اگر تکلیف گژھیو نہٕ، تیٚلہِ پیوٚو نَے۔ تیٚلہِ چھو تۄہہِ تہِ دُے جناب عباس۔ کیٛازِ اَسہِ چھُ وۄنۍ ییٚلہِ اَسہِ مُشکِل۔ میٛانے بایہِ جنت پٮ۪ٹھ اکھ۔ میانہِ مایہِ جنت ترٛٲوِتھ۔ دِسا خاک یوٗرۍ، تُہۍ دِیِو کَن۔ دوٚپنَس، عباسا، کھال کھال وۄتھِ، کیٛازِ؟ امام حسینن کوٚر تمنا۔ تمنا کیٛاہ کوٚرُن؟ شبِ عاشورا ووٚنُن أتھۍ جناب۔ دوٚپنَس، عباسا، عباسا، مےٚ اوس ژےٚ نِش حاجت۔ امام حسین ووٚنُس، عباسا، مےٚ اوس ژےٚ نِش حاجت۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، وَنَکھ نہ مےٚ اَکہِ لَٹہِ بایہِ۔ وَنَکھ نہ مےٚ اَکہِ لَٹہِ بایہِ۔ جناب عباسن کٔر فرمٲیش، دوٚپنَس، بہٕ چھُس حُکمِ امامس تابع۔ مگر دوٚپنَس، کیٛاہ؟ دوٚپنَس، اَکہِ طرفہٕ چھُم زٕ حُکُم، بیٚیہِ طرفہٕ چھُم اَکھ حُکُم۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ژٕ منٛگ دُعا۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، مدیٖنٕچ زٔمیٖن گژھِ تھوٚد۔ بہٕ منٛگہٕ ماجہِ رۄخصت۔ اُم البنیٖنَس منٛگہٕ رۄخصت۔ ییٚلہِ اُم البنیٖن وٕچھن، اَتہِ وٕچھن اُم البنیٖن روضہ رسوٗلَس کُن بُتھ کٔرِتھ، یہِ دُعا منٛگان، خدایا، میون عباس گژھُن آگہٕ تِہنٛدٮ۪ن کھۄرن قۄربان۔ دوٚپنَس، أمۍ ما ووٚن اَتہِ بوے؟ أمۍ کیٛاہ ووٚن؟ دوٚپنَس، بہٕ ہٮ۪کَے نہٕ ؤنِتھ، بہٕ ہٮ۪کَے نہٕ ؤنِتھ۔ اَمہِ پَتہٕ ییٚلہِ شہادتَس پٮ۪ٹھ ووت، کٔمِس؟ جناب عباس۔ سر روٚٹُن۔ امام جناب عباسُن سر روٚٹ امام حسین۔ جناب عباس چھُ ترٛاوان میٚژِ پٮ۪ٹھ پَتھر۔ امام حسین دَپان، عباسا، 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 ژٕ کیٛازِ ترٛاوان پَتھر؟ دوٚپنَس، آگہٕ میٛانہِ، بہٕ چھُس نہٕ ضِدن ترٛاوان۔ دوٚپنَس، اَدٕ؟ دوٚپنَس، ژٕ رَٹَکھ سارنٕے ہٕنٛدۍ سر۔ دوٚپنَس، ژٕ رَٹَکھ سارنٕے ہٕنٛدۍ سر، مگر چون سر رَٹَکھ۔ ہاے، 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 ہاے۔ کیٛاہ ووٚن؟ کیٛاہ ووٚن؟ امام حسینن کیٛاہ ووٚن جناب جبرائیل؟ ییٚلہِ منٛز جنتس سایہِ، ییٚلہِ منٛز جنتس سایہِ۔ اظہار۔ دٮ۪دِ میانہِ مبادی شاگردٕ۔ تِمو وُچھ میانہِ دٮ۪دِ فاطمہ زہرا۔ سۄ ما ٲس پہلوِ مُبارکس تھپھ کٔرِتھ؟ اوے، اوے۔ بس۔ دٮ۪دِ میانہِ مبادی شاگردٕ۔ اِمامن روٚٹ نالہٕ، نالہٕ مَتہِ روٚٹ۔ دوٚپنَس، اگر وۄنۍ ژٕ عباسٕے چھُکھ، اگر ژٕ وۄنۍ عباسٕے چھُکھ، گوٚو ٹھیٖک ژٕ آکھ، مگر اکھ درٛاو اکھ۔ وۄنۍ آسہِ جبرٲیٖلن ووٚنمُت آبِ کَنہِ کیٛاہ؟ مےٚ وَن تہٕ بایو، بیٖبی سکیٖنس کوٚر آے۔ اوے۔ بیٖبی سکیٖنس۔ کٲنٛسہِ کورِ مٲلِس طاقت، مےٚ سۭتۍ ؤنِو یہِ۔ جانہِ اَمارو، سۄ چھے کٔرِتھ جامن جان۔ سکیٖنس کُن اکھ۔ بیٖبی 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 سکیٖنس کُن۔